السلام علیکم ٹاٹھیو بچو، آز چھُو تۄہہِ صفہٕ نمبر 10 پرُن۔ صفہٕ نمبر 10س پٮ۪ٹھ چھُو تۄہہِ آز پرٕنۍ اکھ آواز۔ آواز نِشانہٕ چھُ تتھ ٲ، تہٕ یُس آواز نیرِ، سُہ نیرِ ٲچ آواز نیرِ۔ تہٕ الف چھُ یتنس، الفس بۄنہٕ کنہِ چھُ یہِ نِشانہٕ۔ اتھ چھِ ٲ آواز نیران۔ یہِ چھُ ہمزہ زیٹھرٲیِتھ تہٕ اتھ نیرِ ٲ آواز۔ تہٕ آواز چھِ ٲ تہٕ آواز نِشانہٕ چھِ ٲ۔ تہٕ گۄڈٕنیُک یُس یہِ چھُ لفظ، یہِ چھُ خۭمہٕ۔ تہٕ خیَس بۄنہٕ کنہِ چھِ ٲ تہٕ اتھ نیرِ آواز خۭ، خے ٲ تہٕ میٖم ٲ، تہٕ اتھ نیرِ آواز خۭمہٕ۔ خۭمہٕ گوٚو سُہ یُس یہِ لگاوان چھِ نٮ۪برٕ، ییٚلہِ تاپھ چھُ زیادٕ آسان، ییٚلہِ یا روٗد چھُ پٮ۪وان، خۭمہٕ چھِ أسۍ لاگان نٮ۪برٕ، أسۍ چھِ خۭمَس منٛز بیٚہوان۔ پَتہٕ چھُ دوٚیِم زے ٲ، بۄنہٕ کَنہِ چھُ اَتھ نِشانہٕ یُس چھُ ٲ، اَتھ نیرِ ٲ آواز، زیٹھرٲیِتھ آواز۔ زے ٲ زے، دۄیہِ لَٹہِ چھُ زے، یِم یِن یَکجاہ جُڑاونہٕ، اَتھ یی پَرنہٕ زٲز۔ زٲز مطلب گوٚو زٕ، ٹوٗ۔ یَتنَس چھِ یِم زٕ شاگِرد، زٕ سٹوٗڈنٛٹ چھِ، زٲز مطلب گٔے ٹوٗ، ٹوٗ اِن نمبر۔ پَتہٕ چھُ یَتنَس ژے ٲ، ژے ٲ نوٗن، ژٲن۔ ژٲن چھُ یَتنَس، یہِ ژٲن گٔے یُس لۄکٕٹ گرٕد چھِ آسان، کَمَے یُس گرٕد چھِ آسان معموٗلی، تَتھ چھِ وَنان ژٲن۔ ژے ٲ نوٗن، ژٲن۔ تہٕ گوٚبرو، گۄڈٕنیُک کیٛاہ چھُ؟ خۭمہٕ، دوٚیِم چھِ زٲز، ترٛیٚیِم چھِ ژٲن۔ خۭمہٕ، زٲز تہٕ ژٲن۔ تہٕ یِم ترٛےٚ لفظ تھٲیِو تُہۍ یاد۔ تہٕ کِتھ کٔنٮ۪تھ چھِ یِمَن آواز نیران۔ أزیُک کلاس گوٚو آز یوٚتُے تام۔ تہٕ اللہ حافظ۔